Hands up, you can. Can we? Live chats. 220۔ All. السلام علیکم دوستو۔ راہی راجا، ہیلو، ہیلو بھائی۔ رضوان کلِکس، السلام علیکم برو۔ وعلیکم السلام، ٹھیٖک چھُکھا یارا؟ شاہ سرمد، السلام علیکم برو۔ وعلیکم السلام۔ بِگ فین چھُ وَنان راہی راجا۔ تھینکٕس بھائی۔ میٖر فیصل چھُ وَنان، کو ماما، کو یارا۔ سمرن وانی، السلام علیکم برو، لاسٹ ٹائم آپ لائیو آئے تھے جب برف ہو رہی تھی۔ آ، تَمہِ دۄہ آیُس بہٕ لایِو، مگر تَمہِ دۄہ اوس نہٕ کٲنٛسہِ فون چارجے تہٕ جویِن اوس نہٕ کٲنٛسی کوٚرمُت، تَوَے۔ بھائی آپ کہاں سے ہو؟ سید شیزن۔ بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ بھائی آپ کہاں سے ہو؟ MR چھُ 123، ہاے، ہیلو۔ ماما GF چھیا ٹھیٖک؟ ہے، مےٚ کیٛاہ GF گٔے یارا؟ انشا جان، ہیلو برو، کیسے ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ گرِ چھِوا بیٚیہِ سٲری ٹھیٖک؟ ایموشنل نیوز، السلام علیکم بھائی جان، کیسے ہو؟ وعلیکم السلام بھائی، بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ کشمیر وائرل اپڈیٹس، السلام علیکم۔ وعلیکم السلام۔ میٖر فیصل گیا پاگلا، یہِ لیکھِ یِمے کومنٹ، بیٚیہِ کیٛاہ لیکھِ؟ رضوان کلِکس چھِ وَنان، کپوارہ سے ہو آپ؟ ماشاء اللہ۔ I'm from your bro. رضوان کلِکس، ژٕ کَتہِ چھُکھ روزان یارا؟ پاورے گوٚو ذرا یار، اَدٕ کیٛاہ پاورے گوٚو۔ پاور ہسا گوٚو، پاور ہو کہِ لٔڑنہٕ۔ ییٚتہِ ہا گوٚو پاورے یار۔ بس وۄنۍ چھا یِوان اَصٕل پٲٹھۍ اَتھِ۔ بلیک، یہِ کُس؟ کشمیر وائرل اپڈیٹس، برو ٹھیک ہو؟ بس بڑھیا، آپ سناؤ۔ انشا، I'm from Pulwama. گوٚو تیٚلہِ اَصٕل۔ ایموشنل، مجھے اپنا نمبر دینا۔ اوکے بھائی، میں دوں گا۔ بھائی آپ کے، کیٛاہ چھُ؟ بھائی آپ کتنے بھائی ہیں؟ نہ، بہٕ چھُس کُنُے بوے، مےٚ چھُنہٕ کانٛہہ بوے بیٚیہِ۔ ماڈٲرٕن ٹِپس، سائبر والے آپ کو جلدی لائیں گے۔ آ، عٲش کٔرِتھ۔ کیٛاہ مےٚ کَرا کُنہِ جایہِ غلطی یار، مےٚ تُلان۔ میٖر فیصل فرام راج باغ۔ میٖر فیصل چھُ وَنان، I am from Raj Bagh. اچھا، راج باغ پٮ۪ٹھ تہِ چھِ لُکھ وٕچھان، ہا؟ کشمیر وائرل اپڈیٹس، بس ٹھیٖک۔ تہٕ ماڈٲرٕن ٹِپس چھِ وَنان تیٲری کَرو۔ ٹھیٖک گوٚو، بہٕ چھُس تیار۔ کھانا کھایا؟ آ، مےٚ کھیوٚو، تۄہہِ کھیوٚوا بَتہٕ؟ بھائی، آپ کا فادر کیا کام کرتا ہے؟ میون مول کیٛاہ کٲم؟ سُہ نہ کِہیٖنۍ کَران، گَری آسان مےٚ یار۔ بھائی، آپ کا نام کیا ہے؟ سمیٖر راجا چھُ وَنان۔ مےٚ چھُ ناو بٹ راسِک۔ سمیٖر راجا۔ بیٚیہِ کُس چھُ؟ بھائی میں اپنے باپ کی۔ Okay dear Emotional News. Bro میری چینل پروموٹ کرو۔ أمِس کٔرۍزیو سپورٹ، کشمیر نیوز چھِ کُس تام، أمِس کٔرۍزیو سپورٹ، أمِس چھِ سپورٹٕچ ضروٗرت۔ میٖر فیصل، مےٚ لَگکھا بَلاے؟ ییٚلہِ ژٕ لَگَکھ بَلاے تہٕ تیوٗت چھُ کٲفی۔ Love you from Baramulla, اللہ حافظ۔ Love you too bro. Kashmir Viral Updates, کہاں سے ہو؟ بہٕ چھُس کۄپوارِ روزان، تُہۍ کَتہِ چھِو روزان؟ تابش نواب کریٹر، بوے گوٚو زُو، love from Bihar. Bihar پٮ۪ٹھ چھِ وٕچھان یار، بِہٲرۍ تہِ آے، ہاں؟ سید شیزان، بھائی جھوٹ مت بولو، تو آپ کے گھر کیسے چلتا ہے؟ خدا صٲب چلاوان یار، بیٚیہِ کیٛاہ؟ You just wait. سنوبر رٲتر، love from Patan. Love you too dear. Owais Mir, love from Jammu. جوٚمہِ پٮ۪ٹھ تہِ چھِ وٕچھان لُکھ۔ Love you too bro. Hafeez Dar, hello. ہاے بھائی، چینل پروموٹ کرو۔ اس کو سپورٹ کی ضرورت ہے، اویس میر کو، اس کو بھی سپورٹ کرو۔ ایموشنل نیوز چھِ وَنان کیٛاہ تام، پِن کوڈ آیا بھائی؟ نہ، وٕنہِ آو نہٕ کینٛہہ۔ برو میری چینل آپ اکاؤنٹ پہ اپلوڈ کرو۔ عٲش کٔرِتھ۔ ملک تصدق چھِ وَنان، love you بھائی۔ Love you too dear. ارشاد ڈار، کیسے بوے، ٹھیٖک چھُو بوے؟ بس بڑھیا، آپ سناؤ ڈیئر، آپ ٹھیک ہو؟ اویس میٖر، بھائی ہے اپنا، ایموشنل چھُ وَنان۔ میٖر فیصل، انارکلی چھیا ٹھیٖک، ییٚمِس پتہٕ ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ اوسُکھ پتہٕ پتہٕ پھیران۔ سید شیزان، اچھا، آپ کے پاس کتنی زمین ہے؟ زٔمیٖن ہا؟ زٔمیٖن ہا چھِ اکھ زٕ کنال یار۔ شُکُر خۄدایَس کُن، پلیز پروموٹ کرو۔ نوٗب ABCD، أمِس کٔرۍزیو سپورٹ، أمِس چھِ سپورٹٕچ ضروٗرت بھائی۔ آپ کا نمبر چاہیے، عٲش کٔرِتھ۔ کچھ کام ہے۔ ٹھیٖک گوٚو یار، پلیز برو آپ کرو، سبسکرائب کرو، بِگ فین۔ کشمیر نیوز، أمِس چھِ سپورٹٕچ ضروٗرت، أمِس کٔرِو سپورٹ۔ خان طاریق، love you bro, love you too dear. Emo تبو ملک چھِ وَنان، کہاں سے ہو بوے؟ بہٕ چھُس روزان کۄپوارِ۔ بیٚیہِ چھِ أمۍ ووٚنمُت، آپ کی نیوز، I salute you, میری طرف سے فل سپورٹ۔ شُکریہ ڈیئر۔ جُنید منظور، love from Pulwama, love you dear. Fill live انا۔ ملک تصدق چھُ وَنان 18.9K۔ شُکریہ، تُہۍ چھِو سپورٹ کران تَوَے۔ خان طاریق، اوکے برو، اوکے ڈیئر۔ سید شیزان، اچھا آپ کے خیال، یوٗٹیوٗب کیسے؟ یوٗٹیوٗب کِتھ پٲٹھۍ آو خیالَس منٛز؟ بہٕ بَناو اَکھ Q&A video, تَتھ منٛز وَنہٕ بہٕ پَتہٕ تۄہہِ یِمَن کوسچنَن ہُنٛد آنسَر۔ بوے چھُ ٹَس پٕلیر۔ اور سنو اپنی لائف کے بارے میں۔ بیٚیہِ کیٛاہ وَنو یار، تُہۍ بوزنٲیِو یار۔ ماڈٲرٕن ٹِپٕس چھِ یار، کومٮ۪نٛٹ بَلاے اَکھ کَران، یہِ چھِ خبر کیٛاہ کیٛاہ پَران یار۔ زُوا، بہٕ چھُس نہٕ کانٛہہ غلط ویٖڈیو کھالان، ژٕ ہٮ۪کَکھ چَنلہِ پٮ۪ٹھ چَک کٔرِتھ، نہ چھُس بہٕ کانٛہہ فیک اَپڈیٹٕس دِوان، مےٚ ہیٚکہِ نہٕ کانٛہہ کینٛہہ کٔرِتھ۔ اَسہِ چھُ رایٹ ٹُو سپیٖچ، آرٹِکَل تحت چھِ اَسہِ رایٹ ٹُو سپیٖچ، اَسہِ ہیٚکہِ نہٕ کانٛہہ کینٛہہ کٔرِتھ۔ غلط ییٚلہِ نِوٕز ڈالو، تَتھ پٮ۪ٹھ ہیٚکہِ کینٛہہ گٔژھِتھ، مگر اَسہِ چھِنہٕ غلط نِوٕز، ژٕ ہٮ۪کَکھ میٛانہِ چَنلہِ پٮ۪ٹھ چَک کٔرِتھ، بہٕ چھُسا کانٛہہ غلط اَپڈیٹ ترٛاوان یا کینٛہہ۔ یہِ چھُ وَنان، کوئی کام کرتے ہے بھائی؟ آ، بہٕ چھُس پَران، اَسہِ دیُت اوترٕ 11تھُک ایٚگزام۔ کمیونٹی پہ اپلوڈ کرو، عٲش کٔرِتھ یار، پَتہٕ کٔرۍ زِ ژٕ مےٚ میسیج۔ ویلی ٹیلنٹرز، میں نے سپر چیٹ لیا۔ سپر چیٹ، شُکریہ۔ یہِ کیٛاہ چھُ یہِ سپر چیٹ؟ مےٚ آیے اَتھ اوترٕ کیٛاہ تام آپشن یار، پَتہٕ تھایے مےٚ اَتھ سپر چیٹ۔ میری چینل کی لنک کمیونٹی پوسٹ میں ڈالو please. Okay dear, don't worry. راسِک بھائی، I love you. Love you too, dear. Mir Faisal وَنان۔ بولو، ٹینتھ میں کتنے مارکس تھے؟ ٹینتھَس منٛز ٲسۍ مےٚ 349 مارکس۔ مےٚ کَرے لایِو یار، پاورَے گوٚو یار۔ عاشق بٹ، باے باے۔ بس نیوز اپلوڈ کیا کرو بھائی، صرف جھوٹ کے بغیر۔ انشاءاللہ آپ بہت آگے جائیں گے انشاءاللہ۔ آپ کے سپورٹ کی ضرورت ہے بھائی، اور کیا۔ بوے کَتہِ روزان؟ ابرار سٹوڈیو۔ بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان جِگر؟ بھائی کہاں سے ہو؟ بہٕ کۄپوارِ روزان، تُہۍ کَتہِ چھِو روزان؟ YT Furqan FF۔ Love you all Kashmiri YouTubers. Love you too, dear. ان کو don't worry بولتے ہیں، ہمیں نہیں۔ ژٕ گوٚوکھ یار جِگر یار۔ ژٕ گوٚوکھ جِگر یار، ویلی ٹیلنٹٲرٕس۔ Love from Rathsun. Love you too, dear. یہِ کَتہِ گوٚو رَتھسُن؟ ترٛال YT۔ ٹھیٖک گوٚو، تِم تھاوَکھ بہٕ پانَس یورٕ کِنۍ۔ Don't worry, modern tips. Mir Faisal, تجھے اتنی دادی کہاں سے آئی؟ کیٛاہ یہِ داڑھی کہاں سے آئی؟ مےٚ کیٛاہ اوس یارٕ؟ مےٚ ہیٚکہِ نہٕ اَتھ یار، ژٕ یہِ کیٛاہ؟ Love you bro, love you too, dear. Bro, please promote my channel Technical Office. أمِس کٔرِو سپورٹ، أمِس چھِ سپورٹٕچ ضروٗرت۔ تہٕ please guys subscribe my channel. چھتی گُل بایز۔ کوئی پیمنٹ آیا یوٹیوب سے؟ نہ، وۄنۍ نہٕ کینٛہہ، انشاءاللہ یی جلدی۔ Please promote my channel. چٲنۍ چَنَل چھِ یار پرٛموٹٕے پرٛموٹ، أمِس کٔرِو سپورٹ بٲیِس، ٹیکنِکَل آفِس۔ خوش رہو، I always support you. Thanks بھائی، أسۍ تہِ چھِ تۄہہِ واریاہ سپورٹ کران۔ جُنید خان، ایٚکٹِو ویٖوَر۔ Thanks بھائی، جُنید بھائی۔ میٖر فیصل، please, Technical Office, please promote my channel. بوے، چٲنۍ چَنَل کَرو پرٛموٹ انشاءاللہ۔ بھائی، آپ مِڈل کلاس فیملی سے بِلانٛگ کرتے ہو یا رِچ؟ أسۍ گٔے مِڈل کلاس فیملی ہٕنٛدۍ، أسۍ گٔے نہٕ رِچ وِچ یار کینٛہہ۔ ایمن، where from you, bro? Dear, me from Kupwara, and where from you? Sameer احمد، میں کشمیر بلیک اینڈ وائٹ کا ایکٹر، میں کشمیری بلیک، مےٚ آو نہٕ سمجھی یارا۔ ابرار سٹوڈیو، کٲشِر ٹکور کو جانتے ہو؟ آ، کٲشُر ٹکور، سُہ گوٚو جِگر یار۔ YT Furqan FF، بھائی میری چینل سبسکرائب کرو، name YT Furqan FF promote. Okay dear, أمِس کٔرۍزیو سپورٹ، چٲنۍ چینل تہِ کَرٕ بہٕ سبسکرائب وۄنۍ۔ ٹیکنیک آفِس، آپ کو کتنے پیسے آتے ہیں یوٹیوب سے آن منتھ؟ یارا، وۄنۍ ہا گوٚو مےٚ کَمٕے ٹایم مونیٹایز گٔمتِس یار۔ یِن جلدی انشاءاللہ۔ بھائی اپنی چینل کا ویلی ٹیلنٹرس۔ ویلی ٹیلنٹرس چھُ وَنان، ژٕ مہ گۄپھِ منٛز۔ او یارا، کیٛاہ وَنَے بہٕ ژےٚ؟ مےٚ کَرے لایِو، پاورے گوٚو یار۔ وۄنۍ چھے مےٚ موبایل لایٹ ترٛٲومٕژ یَتھ آن پٔتۍ کِنۍ، بیٚیہِ کیٛاہ؟ میٖر فیصل، تو اتنا کمزور کیوں ہے؟ کمزور اَتہِ کیٛاہ یار، یوٗٹیوٗبَن کَرِ ختم، بیٚیہِ کیٛاہ؟ ہیلو سید شیزان، ہیلو جان، میں آپ کی GF ہوں۔ آپ جھوٹ کیوں بولتے ہو؟ ہیلو جان۔ کُس GF ہو ہے؟ YT Furqan. Thank you. Thank you, dear. I am also from Kupwara. Technique office, آپ کو کون سا فون ہے؟ مےٚ چھِ ریڈمی 8 ڈِیَر۔ اگر مےٚ چھِ کٕنُن یار، اگر ہیوٚن چھِ تہٕ مےٚ دِکھ نوٚو ہٮ۪تھ۔ بھائی اپنی چینل پرموٹ نہیں۔ ژےٚ چھِ یار سانہِ طرفہٕ فُل سپورٹ، أمِس کٔرۍزیو سپورٹ اَننونَس، اَننون 97 چھُ أمِس ناو۔ مےٚ کر کال جلدی after complete your live، Mohammad Owais ولاگس۔ عٲش کٔرِتھ ڈِیَر۔ ژٕ کٔرۍزِ اِنسٹاہَس پٮ۪ٹھ مےٚ سۭتۍ کنٹیکٹ، اِنسٹا چھِ مےٚ بٹ راسِک 0۔ یہِ چھِ وَنان فیصل بھائی اپنا دکھاؤ، دکھاؤ۔ کیٛاہ گوٚو یارا، مےٚ آو نہٕ سمجھی۔ بھائی اپنی چینل ہی پرموٹ نہیں کی۔ عٲش کٔرِتھ تُہٕنٛز چینل تہِ کَرو پرموٹ۔ جنت اینجل چھِ وَنان ہاے ہیلو۔ جھوٹ مت بولا کر، آپ کی GF ہوں۔ کُس GF وہ؟ مےٚ چھِنہٕ کانٛہہ GF یار۔ ایوب ارم، السلام علیکم۔ وعلیکم السلام۔ اس کو سبسکرائب۔ ٹیکنیک آفس، السلام علیکم۔ وعلیکم السلام۔ سمیٖر احمد چھُ وَنان رِپلاے دو۔ وَن یارا، بَس بوزان، وَن ژٕ۔ کُپواریُک دٲنِش چھُ وَنان، یارا السلام علیکم، دٲنِش ہوں۔ کُس دٲنِش؟ کُپواریُک کُس دٲنِش یارا؟ نام کیا ہے؟ سمیٖر احمد چھُ وَنان، مےٚ چھُ ناو بٹ راسِک، ژےٚ کیٛاہ چھُے ناو؟ اَن نون چھُ وَنان، subscribe my channel R Kashmiri Brothers، أمِس کٔرِو سپورٹ۔ ایمن چھُ وَنان، لائٹ کیوں نہیں ہے وہاں پہ برو؟ کیٛاہ وَنَے بہٕ یار، مےٚ کَرے لایِو سٹارٹ، ییٚتہِ گوٚو پاورَے۔ ٹیکنیکل یوگی لایِو چیکنگ، لایِو چیکنگ اَتہِ کیٛاہ یار؟ ٹیکنیکل یوگی، نہ، سُہ چھُ یار ہیٚنٛد مذہبُک، أسۍ گٔے یار مُسلمان۔ السلام علیکم ایوری ون۔ وعلیکم السلام۔ مہک جان چھُ وَنان السلام علیکم۔ وعلیکم السلام۔ نِشوٗ رانی چھُ وَنان ہاے۔ ہیلو۔ سیم باسط چھُ وَنان السلام علیکم۔ وعلیکم السلام۔ کُپواریُک دٲنِش چھُ وَنان پازی پورہ۔ پازی پورہ چھُکھ ژٕ روزان تَتہِ کَتھ جایہِ، ہیرپورہ کِنہٕ بۄنہٕ پورِ؟ چلو آج کے بعد مجھے فون نہیں کرنا ہے، باے باے۔ واللہ چھِنہٕ مےٚ پَتہٕے ژٕ کُس چھُکھ۔ وَن۔ سید شیزان چھُ وَنان، بہٕ چھُس چٲنۍ گرل فرینڈ یار کُس تام۔ Love from Pahalgam. Love you too dear. MA Umar Yusuf Official subscribe. کویٹیشنل lover چھُ وَنان، ژٕ کَتہِ روزان برو؟ بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ شیخ نصرت چھُ وَنان، I love you. Love you too. Mehak جان چھُ وَنان، ٹھیٖک چھِو حظ؟ بس بڑھیا، آپ سناؤ۔ ہاے برو۔ شُبوٗ چھُ وَنان، نمبر کیا ہے آپ کا؟ انسٹاہَس پٮ۪ٹھ کٔرۍ زِ یارا میسیج تہٕ بَٹہٕ باغ۔ آوُم دٲنِش صٲب سمجھ، کُس دٲنِش چھُکھ ژٕ یار؟ نِشوٗ رانی چھِ وَنان، آپ کہاں سے برو؟ بہٕ چھُس کۄپوارِ روزان۔ وانی عمر چھُ وَنان، شفیق بھائی عرف راسِک بھائی ٹھیک ہو؟ میں عمر احد وانی ہوں، بترگام۔ بس بڑھیا یار، آپ سناؤ؟ میں آپ کو جانتا ہوں۔ ماڈٲرٕن ٹِپٕز، پہلے ای میل چیک کرو۔ وَن سا یارا، ژےٚ کَتھ تُلُتھ یار؟ کون سے کلاس میں ہو؟ کون سے کلاس میں ہو؟ مےٚ دیُت 11تھُک ایٚگزام تہٕ وۄنۍ چھُ رِزَلٹ نیرَن وول۔ کویٹیشنل لَوَر چھُ وَنان، love from Kulgam. Love you too dear. Syed شیزان، سوری برو، آپ بہت کیوٹ ہو۔ اچھا، بہٕ چھُس کیوٹ۔ آپ کس کلاس میں ہو؟ بہٕ چھُس پَران، 11تھُک ایٚگزام چھُ مۄکلیومُت تہٕ وۄنۍ نیرِ رِزَلٹ۔ تۄہہِ ڈولُس بہٕ یار۔ عاقب ملک، ہاے برو، ہیلو یار۔ مہک جان، بس دُعا۔ بَتہٕ کھیوٚوا؟ بَتہٕ کھیوٚو، تۄہہِ کھیوٚوا بَتہٕ؟ میٖر فیصل چھُ وَنان، مٲج چھا ٹھیٖک؟ آ، سۄ ٹھیٖک۔ ٹیکنیکل آفِس، مےٚ زَنکھا؟ او، ژٕ گوٚکھ زُو یار، ژٕ کیٛازِ زَنَتھ نہٕ بہٕ کینٛہہ؟ کیٛاہ کَران؟ یہِ کیٛاہ لایو یار؟ شُبوٗ جِگر چھُ وَنان، ٹھیٖک چھُو برو؟ بس ٹھیٖک، تُہۍ چھُوا ٹھیٖک؟ اسد اینڈ ماہیٖن چھُ وَنان، keep it up. Thanks dear, keep supporting. Love you bro, keep it up bro. آپ کی promote my channel. Support, full support dear. السلام علیکم چھُ وَنان عاقب ملک۔ وعلیکم السلام۔ Love from Kulgam. Shah Sarmad چھُ وَنان، love you too dear. کھانا کھایا؟ بس اَسہِ کھیوٚو، تۄہہِ کھیوٚوا؟ سمیٖر احمد، کھانا کھایا؟ بَتہٕ کھیوٚو، تۄہہِ کھیوٚوا؟ عاقب ملک، ٹھیک ہو برو؟ بس بڑھیا، آپ سناؤ۔ مہک جان، گرِکۍ چھا ٹھیٖک؟ گرِکۍ ٹھیٖک، تُہنٛدۍ گرِکۍ چھا ٹھیٖک؟ زینب شیخ چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ فیصل کوٚت مۄکلووُتھ 12تھ؟ او فیصل یار، یہِ چھا، کیٛاہ وَنو أمِس، یہِ چھِ خراب گوٚمُت، صرف ریٖلہٕ آسان بَناوان، بیٚیہِ کیٛاہ؟ بھائی، کیمرہ صاف نہیں ہے۔ کیمرہ چھُنہٕ تَوَے صاف کینٛہہ، مےٚ کَریو یار لایِو، اَسہِ چھِنہٕ ییٚتہِ تھوڑا پاورٕچ کَنڈِشَن۔ یُتھُے مےٚ لایِو کَرے تہٕ پاورَے گوٚو یار۔ کھانا کھایا؟ کپوارہ میں کس جگہ؟ ایمن چھُ وَنان، کپوارہ میں کس جگہ رہتے ہو؟ بہٕ چھُس کۄپوارِ روزان، کۄپوارِ پٮ۪ٹھ کَمَے دوٗر۔ زینب شیخ، ٹھیک ہو؟ گھر میں سب ٹھیک ہے بھائی؟ بس بڑھیا، آپ سناؤ، آپ کے گھر میں سب ٹھیک ہے؟ اچھا۔ یہِ گوٚو پاورے یار، پاور اوس کٔتھۍ تام، پاورے گوٚو۔ بیٚیہِ چھُوا ٹھیٖک یار؟ زینب چھِ وَنان، کھانا کھایا؟ آ، اَسہِ کھیوٚو بَتہٕ، تۄہہِ کھیوٚوا؟ بھائی میری چینل کو سبسکرائب کرو۔ اوکے یار، میں کروں گا بعد میں۔ Bro, hello bro, how are you? Me fine, how are you? راسِک بھائی، آج کے بعد مجھے کال مت کرنا، گُڈ باے فار ایور۔ کوٚز وا، مےٚ کیٛاہ کوٚرمَے یارا؟ شُکُر خۄدایَس کُن۔ نمبر کر سٮ۪نٛڈ۔ اِنسٹاہَس پٮ۪ٹھ کٔرۍزِ میسیج تہٕ ییٚتہِ کَتہِ کَرو سٮ۪نٛڈ لایِو چیٹَس۔ پتہ ہے فیصل آج کہاں ہو؟ محمد عباس، لَو گوٚو فیل۔ ہو، لَو گوٚو فیل یارا۔ ڈِپل میون تہٕ وَن۔ Please promote, please my comment pin. یَتھ ہا چھِ مےٚ اَتھٕ سۭتۍ تھٲومٕژ موبایلَس تھپھ۔ ییٚتہِ چھِنہٕ یار کُنہِ سۭتۍ تہِ دَرٲیِتھ یہِ فون، بہٕ کَپٲرۍ کَرٕ چٲنۍ comment pin? Support my channel also. Support چھُ فُل سپوٹ۔ آپ کس کلاس میں پڑھتے ہو؟ مےٚ چھِ دِژمُت 11تھ کہِ۔ پاور آو، آو پاور یار۔ توتہِ چھِ ییٚتہِ یار اَنہِ گوٚٹ۔ آپ کس کلاس میں پڑھتے ہو؟ بہٕ چھُس پَران، ایٚگزام چھُ مۄکلومُت تہٕ مان ژٕ 12تھ چھُس بہٕ پَران۔ ژٕ کَتہِ چھُکھ روزان؟ بہٕ چھُس روزان کۄپوارِ۔ Your name? مےٚ چھُ ناو بٹ راسِک۔ تۄہہِ کیٛاہ چھُو ناو؟ بیٚیہِ کیٛاہ وَنان، سردی ہا چھِ آز واریاہ یار۔ تُہٕنٛدِس علاقَس منٛز چھا سردی کِنہٕ نہ؟ Very talented, very funny boy. آپ کپوارہ سے نہیں ہو؟ نہ یارا، بہٕ چھُس کۄپوارِ روزان۔ ژٕ کَپٲرۍ باسے بہٕ چھُس کۄپوارِ کِہیٖنۍ؟ بھائی چینل پرموٹ کرنے کو کتنے لوگ ہیں؟ ژٕ کٔرۍ زِ مےٚ اِنسٹاہَس پٮ۪ٹھ میسیج۔ فیصل، میری GF کو سلام کہنا۔ راسِک، باتھ روٗمَس منٛز، راسِک، باتھ روٗمَس منٛز چھُوا آب توٚت؟ میٖر فیصل، آ، آب چھُ توٚت، کیٛازِ ژےٚ چھا سرٛان کَرُن؟ بہٕ کَرٕ ہا سرٛان۔ ٹھیٖک گوٚو یار، ژٕ یی زِ، ییٚتہِ چھِ سرٛان توٚت آب۔ Love you bhai always. Me too dear. آپ کہاں سے ہو بھائی؟ ملک مصدق۔ آپ کی بات نہیں۔ نہ یارا، بہٕ چھُس کۄپوارِ روزان۔ I am your friend. ژٕ کَتہِ چھُکھ روزان یارا؟ ٹیکنِکل آفِس چھُ وَنان، I am your friend, Dimple. Pin my comment. بہٕ حظ زانَتھ یارا۔ بوے چھِ، آ، یَتھ چھِ تھوڑا اَسہِ ییٚتہِ تھوڑا پرٛابلِم یار لایٹہِ ہٕنٛز، تَوَے چھُس نہٕ اَصٕل پٲٹھۍ یِوان اَتھِ یار۔ ریسکا انارکلی سوزنے سلام۔ وعلیکم السلام۔ کھۄڈوانی۔ سُہ کَتہِ گوٚو یارا؟ کھۄڈوانی، کھۄڈوانی، کھۄڈوانی۔ تھوڑا چھُم بوٗزمُت یار، یہِ چھُنہ کۄپوٲرسٕے منٛز یارا؟ یار، یہِ کٔرِو لایِو چیٹ، کٔرِو توتہِ لایِک۔ تۄہہِ منٛز چھُنہٕ کٕہٕنۍ کران یار لایِک، لایِو چیٹ۔ کھۄڈوانی۔ کیٛاہ وَنان یار، یِتھ پٲٹھۍ وَنان پَگاہ رٲژ پٮ۪ٹھ پیٚیہِ شیٖن تھوڑا بہت، مگر سورُے خۄدایَس تام۔ شیٖن گژھِ پیوٚن، کیٛازِکہِ شیٖنَس منٛز چھُ الگٕے مَزٕ یِوان یار۔ پَتہٕ کیٛاہ چھِ رٮ۪تَس دۄن رٮ۪تَن آسان۔ پَتہٕ گوٚو یار عٲشے عٲش۔ سٹریٹ برنر چھُ وَنان، ارے او تو کتنا کیوٹ ہے۔ وۄنۍ کَتہِ چھُس کیوٹ؟ ییٚتہِ چھِنہٕ لایٹَے یار، تیٚلہِ یِمو اَصٕل پٲٹھۍ اَتھِ کیوٹ۔ میٖر فیصل لوٚگکھا انارکلی بلاے۔ ٹیکنِک آفِس چھُ وَنان، I am from mutton. سُہ کَتہِ گوٚو مَٹَن نیران؟ بَتہٕ کھیوٚوا کِنہٕ وٕنہِ چھِ کھٮ۪نَے؟ بیٚیہِ سیُن کیٛاہ اوسوُ؟ بیٚیہِ چھُوا ٹھیٖک؟ Welcome. آز چھِ مگر زبردست تۭر یار۔ کانٛگٕر تٔپِتھ تہِ چھِنہٕ یِوان یار، یڈے اَکہِ قٕسمٕچ۔ سُپر۔ رایڈر اکی چھُ وَنان، ہاے برو۔ ہیلو ڈِیَر، ٹھیٖک چھُکھا؟ پاورے آ گوٚو یار بیٚیہِ۔ بھائی، آپ کو پہلے یوٹیوب منی کتنی آئی تھی؟ وٕنۍ کیٛاہ آیہِ مےٚ یوٹیوب مٔنی یار، اوترَے گٔے چینل مانِٹایز۔ اِنشاء اللہ اگر تُہۍ سپورٹ کٔرِو، جلدی یی یوٹیوب مٔنی تہِ یار۔ Comment my pin, Vikas, comment my pin. وۄنۍ کیٛاہ لیکھا بِلیٛاہ؟ کی لایک، شُکریہ ایمن۔ Pin my comment, pin my GF. وۄنۍ کیٛاہ لیکھا بِلیٛاہ؟ السلام علیکم۔ شک حضران جماعت کُپوارِ چھا ٹھیٖک؟ بس بڑھیا، آپ سناؤ ڈیئر، آپ ٹھیک ہو؟ کٲشُر ٹی وی۔ اوترٕ کٔرٕتھ یار ویٖڈیو کال، پتہٕ کٔرٕتھ یار کٹ۔ اَسہِ اوسُے نہٕ ییٚتہِ، اَکھ اوس نہٕ ٹاوَر کینٛہہ، نیٹ ؤرٕک پرٛابلِم، بیٚیہِ اوس یار رِچارٕج تہِ مۄکلیومُت یورٕ۔ گَرٕ بار چھا ٹھیٖک؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ کٲشُر ٹی وی چھُ وَنان، حضرت مولانا کیٛاہ آز بدل لایِو طوٗفان۔ او، آز کیٛاہ، آز آے یار لایِوَس پٮ۪ٹھ۔ مےٚ ووٚن یار، آز آو لایِوَس۔ تۭر چھِ زبردست یار، کیٛاہ کَرو؟ تِہِنٛدِ باپَتھ چھِ لایِو پٮ۪وان یُن، تھوڑا چھِ بایَن سۭتۍ کَران کَتھ، تھوڑا پَتہٕ چھِ گژھان خۄش ہیوٗ بیٚیہِ کیٛاہ۔ I am Vikas Pichana. کے ڈِیَر، کَتہِ پٮ۪ٹھ چھُکھ یارا؟ رایڈر اَکہِ چھِ وَنان، بھائی آپ کہاں سے ہو؟ بہٕ چھُس کُپوارِ روزان، تُہۍ کَتہِ چھِو روزان؟ کٲشُر ٹی وی چھُ وَنان، مےٚ باسان اورٕ کھوٚت آفتاب۔ اَدٕ کیٛاہ یار، یورٕ ہا گٔے صُبحٲے آفتاب۔ صُبحٲے یار، سُلی۔ اوکے باے راسِک، I am leaving. کیٛاہ زُوا؟ تُہۍ کٔژ دۄہ چھِو اَسہِ برٛونٛہہ؟ تُہۍ کٔژ دۄہ چھِو اَسہِ برٛونٛہہ؟ نہ، کَتہِ چھِ یار أسۍ تۄہہِ نِش برٛونٛہہ؟ تُہی چھِو یار اورٕ برٛونٛہہ اَسہِ نِش۔ وٕنکیٚنَس کَتہِ کَتِکۍ چھِ وٕچھان یار؟ کِم ڈِسٹرکٕکۍ چھِ وٕنکیٚنَس وٕچھان یار لایِو؟ بہٕ چھُس کۄپوارِ پٮ۪ٹھ، تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ سنیٖفا ناصر چھُ وَنان ایڈ می۔ ایڈ می، مےٚ چھِی نہٕ یَتھ یہِ کُنہِ یار، یَتھ ہا چھِ ایڈ تہِ گژھان کیٛاہ تام پٮ۪ٹھ بیٛاکھ ہٮ۪کان جویِن تہِ کٔرِتھ، مگر مےٚ چھِنہٕ یار سُہ اوپشَنٕے یار، سُہ تہِ اَنُن بہٕ یار جلدی کُنہِ دۄہ تُلِتھ۔ ساوُتھ کشمیٖر، پُلوامہ، کاکاپورہ۔ تیٚلہِ گوٚو اَصٕل۔ سولَر چھُو نا؟ کیُتھ سولَر روٗ یارا؟ کٲشُر ٹی وی چھُ وَنان، میں سونے کی تیاری کر رہا تھا، مگر مےٚ چھا پَے شخ سُنٛد دیٖدار گژھِ۔ اَدٕ کیٛاہ یار، ژٕ کیٛاہ شۄنٛگکھ یار؟ تانٮ۪تھ کَرو کَتھا یار۔ مےٚ چھِ پَتہ ژےٚ چھِ صُبحٲے نٮ۪مازِ پٮ۪ٹھ وۄتھُن سُلی تہٕ تَتہِ کیٛاہ، وٕنۍ حظ چھِ سُل، وٕنہِ بجایہِ سودٕ نَو۔ میٛٲنۍ آواز چھِ یِوان فِٹ آیَس منٛز۔ مےٚ چھِ پَتہ شکٕل آسہِ نہٕ اَصٕل پٲٹھۍ یِوان کِہیٖنۍ، کیٛازِکہِ ییٚتہِ چھِنہٕ یار پاوَر کِہیٖنۍ اَصٕل پٲٹھۍ، مگر آواز چھےٚ یِوان کِنہٕ نہ؟ وٕنکیٚنَس چھا کانٛہہ سٹوٗڈنٛٹ، چھا تۄہہِ منٛز کانٛہہ وٕچھان سٹوٗڈنٛٹ؟ کٲشُر ٹی وی چھُ وَنان، ہاے زبردست ہا، ژٕ کیٛاہ وَنان؟ اَدٕ کیٛاہ یارا؟ میٖر گوہر چھُ وَنان، کُپوارِ کَتہِ جایہِ چھُکھ روزان؟ کۄپوارِ پٮ۪ٹھ چھُس بہٕ کَمَے روزان، 5-6 کِلوٗمیٖٹر دوٗر۔ بھائی دن میں لائیو آیا کرو۔ دن میں لائیو آیا کرو، ہاں۔ دۄہلے کُس چھُ آسان یار، سٲری آسان پننہِ پننہِ کامہِ پٮ۪ٹھ۔ دۄہلے کٔمِس اوس ٹٮ۪نشن یار، پتہٕ وٕچھ لایو۔ یار مجھے ایڈ کرو، یہِ چھُ وَنان ایموشنل نیوز۔ بہٕ کَپٲرۍ کَرٕ جوین؟ یَتھ چھِنہٕ مےٚ سُہ کُنی یار، اَتھ چھِ ہٮ۪کان ایڈ تہِ کٔرِتھ بیٛاکھ۔ نیکسٹ لایو ییٚلہِ بہٕ یِمہٕ نا یار نیکسٹ ویٖک، تَمہِ دۄہ تھاوو اَتھ سۭتۍ أنِتھ، پَتہٕ ہٮ۪کو أکِس بیٚکِس سۭتۍ کَتھ تہِ کٔرِتھ یہِ ویٖڈیو کالہِ پٮ۪ٹھ۔ دن میں نہیں آنا لائیو۔ ہاں بھائی، بھائی دن میں تبلیغ کے ساتھ، یہِ کیٛاہ چھُ وَنان؟ بھائی دن میں تبلیغ کے ساتھ نکلا کرو۔ آ، بہٕ اوسُس راتھ تہِ یار جماعت سۭتۍ یار، راتھ اوسُس بہٕ دۄہَس جماعت سۭتۍ، پَتہٕ أنِم گَرٕ تہِ کھٮ۪نٲیِم بَتہٕ وَتہٕ۔ Yes, I am student Aiman. کَتھ کلاس چھُو پَران؟ اینڈ پرسوں۔ کٲشُر ٹی وی چھُ وَنان، اینڈ پرسوں آپ کی سٹیٹس میں نے ڈاؤن لوڈ کیا۔ کُس سٹیٹس کوٚرُتھ ژےٚ یارا ڈاؤن لوڈ؟ نجار اِنشو چھُ وَنان، شکل کیٛاہ چھِ کَرُن، آواز گژھِ یِنۍ۔ ہاں، تہِ چھِ پوٚز۔ اعجاز ڈار چھُ وَنان، love from Shopian, love you too dear. Tahseen بشیر چھُ وَنان، آپ ڈوڈا آئے ہو کبھی؟ نہیں بھائی، میں کبھی نہیں آیا ہوں، سرینگر سے باہر کبھی نہیں نکلا ہوں۔ سرینگرٕ نٮ۪بر چھُس نہٕ بہٕ زانٛہہ درٛامتُے یار، ڈوڈا کیٛاہ۔ آپ ہو راسِک، صادق لون چھُ وَنان، سب سے پہلے السلام علیکم۔ وعلیکم السلام۔ ایمن چھُ وَنان، ٹویلتھ کا دیا۔ آ، تیٚلہِ چھُو تۄہہِ یار مُبارک، تۄہہِ چھُو جلدی رِزَلٹ نیرَن وول۔ اَسہِ چھِ وۄنۍ اکھ زٕ رٮ۪تھ اَلیان تہٕ وَلیان۔ پلیز آپ کبھی ڈوڈا آؤ۔ اوکے ڈیئر، آؤں گا کبھی ڈوڈا بھی۔ ییٚلہِ تُہۍ وَنان چھِو ڈوڈا تہِ یِمہٕ بہٕ تیٚلہِ۔ فاینڈ می۔ فاینڈ می چھُ وَنان، میرے اتنے برے، کیٛاہ چھِ وَنان، برے دن آئے ہیں کیا جو میں نے تمہیں سبسکرائب کیا ہے۔ کیٛاہ حظ یارا، مےٚ کیٛاہ کوٚر وۄنۍ یار؟ صادق لون چھُ وَنان، کشمیر کی بے حیائی بہت عام ہو رہی ہے۔ بالکل صحیح۔ یہِ چھُ پوٚز۔ کٲشُر ٹی وی چھُ وَنان، کبھی سنا ہے ڈوڈا سے نذیر احمد کھوڑا جو شربن میں ہوتا تھا۔ او یارا، زینب شیخ چھُ وَنان، لائٹ کیوں نہیں ہے؟ ییٚتہِ حظ چھُنہٕ پاورا یار، پاور آیے، مےٚ کوٚر لایو سٹارٹ تہٕ پاور گوٚو، پَتہٕ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ یار؟ صادق لون چھُ وَنان، آپ کہاں سے ہو؟ بھائی، میں کپوارہ سے ہوں، آپ کہاں سے ہو؟ پاگل شہربیٖن ریڈیو پروگرام ہوتا تھا۔ اچھا، برونٛہہ ٲسۍ وٕچھان، بوزان ریڈیو، آز کُس چھُ بوزان یار؟ شہربیٖن، آز کَتہِ چھِ یارا بوزان؟ پاور چھِنا نظر لٔجمٕژ؟ پاورَس لٔج آز نظرٕ یار، یُتھُے بہٕ لایو آوُس تیُتھُے گوٚو پاور یار۔ نَتہٕ اوس پاور یہِ سۭتۍ پٮ۪ٹھ ٹھیٖک۔ مےٚ کَتہِ اوس پَتہ وۄنۍ گژھِ یار پاور۔ گاندربل کر یِکھ؟ گاندربل یِمو جلدی، تۄہہِ سۭتۍ تہِ گژھِ مُلاقات۔ مےٚ باسان وۄنۍ گوٚو ٹھیٖک، وۄنۍ کَرو لایو بنٛد۔ تۄہہِ کیٛاہ باسان یار، کَروا بنٛد؟ کیٛازِکہِ نہ چھِ پاور یار، ییٚتہِ چھِنہٕ اَصٕل پٲٹھۍ یِوان نہٕ آواز نہٕ کینٛہہ۔ چکر۔ عٲش کٔرِتھ بیٚہم نا یارا، پَتہٕ کَرنٲیزِ پرٛٮ۪تھ کُنہِ جایہِ اَتہِ چَکر۔ نام کیا ہے بھائی؟ زینب شیخ چھُ وَنان، ناو کیٛاہ چھُے؟ مےٚ چھُ ناو بٹ راسِک۔ آواز ٹھیٖک ہے، آواز چھا ٹھیٖک؟ یَتھ ہا چھِنہٕ نہ شِکل نہ کِہیٖنۍ یار۔ آو، یَتھ چھِ مےٚ موبایلَس تھٲومٕژ ہَپھ۔ یہِ چھِ مےٚ موبایلٕچ لایٹہِ پٮ۪ٹھ وٕنکیٚنَس لایِو۔ اَتھ تھوٚو مےٚ بیک، یُس لایِٹ چھِ اَتھ آسان، سُہ تھوٚو مےٚ یَلہٕ تہٕ۔ کَروا تیٚلہِ آز گوٚو یُتُے مےٚ باسان یار، پَتہٕ کَرو سَنڈے یُس یی، سَنڈے، بیٛاکھ سَنڈے، تَمہِ دۄہ کَرو یا بیٚیہِ لایِو، تَمہِ دۄہ کَرو اَصٕل پٲٹھۍ کَتھ۔ کیٛازِکہِ وٕنکیٚنَس لٔج واریاہ تۭر تہِ۔ ٹھیٖک گوٚوا؟ اللہ حافظ۔ Okay dear. I am from Azad Kashmir. I love my dear. Oh dear. ژٕ چھُکھا آزاد کشمیٖر پٮ۪ٹھ یار؟ بھائی آزاد کشمیر سے ہو؟ خبر أمِس چھا یِوان یار کشمیٖری سمجھ یار۔ اَتہِ چھِ آزاد کشمیٖرَس منٛز چھِ واریاہَن کشمیٖری تہِ یِوان سمجھ، اَڑٮ۪ن چھِنہٕ یِوان سمجھ کِہیٖنۍ۔ برو، آپ کا نام، آپ نے کھانا کھایا؟ آ، مےٚ کھیوٚو، تۄہہِ کھیوٚوا؟ نجار اِنشا، ژٕ ما وَتہِ پٮ۪ٹھ لایِو آمُت؟ وَنان، ژٕ ما وَتہِ پٮ۪ٹھ لایِو آمُت؟ نہ، بہٕ ہا چھُس یار گَرے کیٛاہ، ییٚتہِ ہا چھُنہٕ یار کینٛہہ اَتھِ یِوان۔ ژےٚ باسے یا بہٕ چھُس وَتہِ پٮ۪ٹھ یار؟ تُہۍ کَتہِ چھِو روزان، نجار اِنشا؟ یَتھ ہا چھِ یار تھوڑا لایٹہِ ہٕنٛز پرٛابلِم۔ مےٚ کَتہِ اوس پَتہ پاوَر گژھِ یار آزَے۔ تیٚلہِ کَرو مےٚ باسان لایِو بنٛد، وۄنۍ گوٚو ٹھیٖک۔ آز گوٚو یوٗتاہ سٮ۪ٹھاہ۔ کَروا تیٚلہِ بنٛد؟ کشمیر وائرل اپڈیٹس۔ بابو نے کھانا کھایا؟ ہاں بھائی، میں نے کھایا، آپ نے کھایا کیا؟ نائک شبیر، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام بھائی، آپ ٹھیک ہو؟ باسان وۄنۍ گوٚو ٹھیٖک، آز گوٚو یُتُے ٹھیٖک، بیٚیہِ یِمو بیٚکِس ہفتَس منٛز یار لایِو۔